حضرت سلطان نارسینس، حضرت شیخ بابا علی ریناہس، یہِ گوٚو زیُٹھ ہیوٗ برادر مخدوٗم صٲبس۔ السلام علیکم ناظرین، میں ہوں میزبان یاسر، ایک نئے ولاگ کے ساتھ حاضر خدمت۔ آج ہم جا رہے ہیں تجر شریف، سوپور سے 15 کلومیٹر دور۔ صبح میں میپ پہ دیکھ رہا تھا، وہاں پر ایک زیارت شریف ہے حضرت شیخ بابا علی صاحب کی۔ انشاءاللہ پہنچ کے آپ کو بتائیں گے اس زیارت کے بارے میں، اور پھر انشاءاللہ زیارت بھی ہوگی۔ الحمدللہ، ہم پہنچ چکے ہیں زیارت شریف، زیارت گاہ عالیہ جناب حضرت پیر کامل الحاج شیخ علی بابا رینا صاحب رحمۃ اللہ علیہ، برادر اکبر حضرت پیر جناب شہنشاہ کشمیر محبوب عالم شیخ حمزہ، پٮ۪ٹھ آستان تجر شریف۔ اب ہم اندر چلتے ہیں اور انشاءاللہ اب زیارت کرتے ہیں۔ زیارت شریف بالکل میرے سامنے ہے۔ یہاں پر اس کے سائیڈ میں مسجد شریف ہے۔ اللہ اکبر۔ ماشاءاللہ، یہ ہے زیارت شریف۔ اب ہم اندر چلتے ہیں، اب زیارت کرتے ہیں۔ یِم چھِ بذات خۄد حظ تُجر شریف تہِ روزان وٕنہِ۔ اچھا حظ۔ یِم چھِنہٕ اورٕ یور آمٕتۍ کِہیٖنۍ حظ۔ کِہیٖنۍ۔ یِمَن چھِ جناب علیہ السلام پَنٕنۍ یُس یِمَن ہُنٛد مُترات چھِنہ، بِلکُل۔ تِم چھِ سٲری ییٚتکی حظ۔ ییٚتکی حظ۔ آ، مثلاً یُس أمِس حضرت سلطان نارسینَس، حضرت شیخ بابا علی ریناہَس، یہِ گوٚو زیُٹھ برادر مخدوٗم صٲبَس۔ ٹھیٖک حظ۔ شیخ بابا علی رینا یُس چھُ، یہِ گوٚو أمِس زیُٹھ برادر۔ کَس؟ سلطان نارسینَس۔ سلطان، یُس شارس چھُ، تِمَن گوٚو یہِ بوٚڑ برادر۔ بوٚڑ زیُٹھ برادر۔ زیُٹھ، ٹھیٖک۔ أمۍ چھِ کٔرمٕتۍ ستھ حج، ستھ نکاح۔ ستھ حج۔ بچہِ وچہِ نا۔ تٔمۍ چھُنہٕ نکاح وکاح مونمُت کَرُن۔ کِہیٖنۍ حظ۔ مخدوٗم صٲبَن کوٚر نہٕ نکاح۔ کِہیٖنۍ حظ۔ نہ، تٔمۍ کوٚر نہٕ نکاح۔ سُہ اوس زیٖن پھیرانَس سۭتۍ۔ سُہ اوس واریاہ، واریاہ جناب گژھان۔ أمِس ییٚلہِ چھُ اَکہِ دۄہ اَکھ وقت اَکھ گژھان، یِمَن چھِ یَپٲرۍ بُتر وَنان اَکھ علاقہٕ اَکھ کۄپوارِ، کۄپوارہ سایڈَس۔ تَتہِ اوس یہِ مخدوٗم صٲب اَکہِ دۄہ بِہِتھ جناب مٲلِس پنٛنِس سۭتۍ۔ مٲلۍ ووٚنُس برونٛٹھٕے، دوٚپنَس، "گوٚبرا، اور اگر یِکھ، مگر اَتہِ کٔرۍزِ نہٕ چِکنہٕ یہِ کٔرۍزِ نہٕ اَتہِ، لیٚچِو یہِ کٔرۍزِ نہٕ کِہیٖنۍ، مثلاً غلط حِساب کٔرۍزِ نہٕ۔" کِہیٖنۍ حظ۔ دوٚپنَس، "کِہیٖنۍ چھُنہٕ پَرواے، بہٕ کیٛازِ کَرٕ؟" وۄنۍ چھِ یِم جناب رَچھان چاے، یِمو ووٚنُکھ قہوٕ پیٛالہٕ نا۔ أمۍ سٕنٛز مٲلۍ بابہٕ سُمن صٲبَن تُل قہوٕ پیٛالہٕ، چھُ چٮ۪وان۔ مخدوٗم صٲبَن تُل قہوٕ پیٛالہٕ، أمۍ لوگو لَبہِ دٔرِتھ۔ لَبہِ دٔرِتھ۔ أمۍ لوگو لَبہِ دٔرِتھ۔ ییٚلہِ تہٕ أمۍ لَبہِ قہوٕ پیٛالہٕ لوگو دٔرِتھ، تامَتھ چھِ نیٚبرٕ کِنۍ کرٛیک گژھان۔ ہے، اَتہِ چھِ اَتھ مخدوٗم صٲب، اَتہِ چھِ اَتھ بابہٕ سُمن صٲب۔ دوٚپُس، کیٛازِ؟ دوٚپُس، یُس حظ دولت خان اوس، سُہ حظ دوٚد۔ یُس مکان تُہُنٛد اوس حظ، سُہ دوٚد۔ یکدم حظ آو مخدوٗم صٲب، أمۍ ہیوٚچھ آب مَشُک اَتھ۔ کیٛاہ لوٚگ؟ أمۍ لوگ نا قہوٕ پیٛالہٕ دٔرِتھ؟ أمۍ لوگو تَتہِ قہوٕ پیٛالہٕ دٔرِتھ۔ دوٚد ییٚتہِ۔ ییٚتہِ بِہِتھ اوس کۄپوارِ، تَتہِ تُل أمۍ آب مَشُک، آب کپ لوگُم دٔرِتھ۔ اَتھ بَنے آب مَشُک۔ آب مَشُک۔ گوٚو یہِ پَتہٕ خانہ، یُس یِمَن یِہُنٛد مکان اوس، یہِ گوٚو پَتہٕ ژھٮ۪تہٕ۔ بِلکُل۔ یِتھَے کٔنۍ بیٛاکھ دۄہ چھُ گژھان، أمِس چھِ یہِ تنٛگٕے، تنٛگٕے، تنٛگٕے تہٕ گوٚو۔ ماجہِ ووٚنُس اَکہِ دۄہ، دوٚپنَس، "ہے، ژٕ کَر تہٕ کٲم، مہربٲنی کٔرِتھ ژٕ چھُکھ جنٛگل گژھان، اَتہِ چھِ سٕہہ ہاپت، گۄنہٕ سۭتۍ چھِ سٔرٕف، ژٕ کیٛاہ چھُکھ گژھان؟" اَکہِ دۄہ کٔرٕن أمِس کٲم، جناب ووٚنُس یہِ أمِس ماجہِ، آو اَکہِ دۄہ سٕہہ، یہِ لوٚٹھ مےٚ شانہٕ دٲرِتھ۔ سٕہہ آو شانہٕ دٲرِتھ، آ۔ گۄنَس آیہِ کَمچہِ بٔرِتھ۔ گۄنَس آو کَمچہِ بٔرِتھ۔ سٔرٕف آو، تَتھ بَنے لاکَم۔ آو اَپٲری، ووت ماجہِ نِش۔ دَپان چھِ ماجہِ، وٕچھ، یہِ گوٚو سٕہہ، یہِ گوٚو گۄنَس، یہِ گوٚو سٔرٕف۔ مےٚ سۭتۍ چھوڑ نہٕ، مےٚ سۭتۍ چھوڑ نہٕ کٲنٛسہِ۔ یِتھَے کٔنۍ چھِ بیٛاکھ دۄہ گژھان، یِمَن چھُ تیٖر رَمب آسان، بَڑِ بوٚڑ تیٖر رَمب۔ أمِس چھِ یِم شُرۍ مخول بٔنٛدی کَران۔ تیٖر ٲسۍ أسی برونٛٹھ یِتھی آسان۔ یِم چھِ أمِس وَنان، "ہے، کیٛاہ چھُکھ کَران ژٕ؟ گَبٮ۪ن چھُکھ ژٕ سوٲرۍ کَران۔" یہِ ووٚتھ تِمَن اَکہِ دۄہ، دوٚپُکھ، "اَسا تُہۍ باقٕے گَبٮ۪ن سوٲرۍ کٔرِو، تُہۍ کھٔسِو بیٚیہِ جانَس۔" أمۍ مقدم صٲبُن کٔر نظر پہاڑَس کُن، اورٕ چھُ وَسان پَل۔ پَتہٕ لۄکٕٹ پَلہٕ ہن اَکھ، مقدم صٲب چھُ اَتھ پٮ۪ٹھ گژھان سوار۔ چھُ ہۄتھ جایہِ تَتھ وَنان گُرۍ بَل صٲب۔ یہِ پٲٹھۍ چھِ ییٚتہِ شروٗعات گژھان چھُ یوکُن اَژنَس۔ ٹھیٖک، ٹھیٖک۔ تَتھ وَنان گُرۍ بَل صٲب۔ تٔمۍ تیرِ کِنۍ تُجِن دَزوٕنۍ موٗٹھ، سُہ دِژٕن زٔمیٖنَس منٛز دٲرِتھ، تَتھ کھوٚت بامُن۔ تیرِ کِنۍ دِژٕن حظ؟ تیرِ کِنۍ دِژٕن دٲرِتھ، تَتھ آو بامُن۔ اچھا۔ یِتھَے کٔنۍ چھُ بیٚیہِ اَکھ واقعہ اَکھ جناب وَلہٕ سان، أمِس یِہوٚے موج یِوان، یہِ موج چھِ وَنان، "ژٕ کَر تہٕ بہٕ کٲم، مےٚ دِ دۄدٕ ہَن واپَس، بَس بیٚیہِ چھُنہٕ ضوٚرَتھ کینٛہہ۔" دوٚپنَس، "موجی، نیر بہٕ دِمَے ژےٚ، مگر پوٚت نظر دیٖزِ نہٕ کِہیٖنۍ۔" یہِ گٔے کَتھ کَران، أمۍ دیُت پَلَس آستُک، اورٕ درٛاے دۄدٕ کۄل۔ اورٕ درٛاے دۄدٕ۔ کۄل۔ دوٚپنَس، "موجی، رَٹھ ژٕ، گٔے میون دۄد۔" دوٚپنَس، "اَسہٕ بیٚیہِ ما گژھِ کینٛہہ؟" دوٚپنَس، "نہ، بَس بیٚیہِ چھُنہٕ ضوٚرَتھ کِہیٖنۍ۔" أمۍ دِژ پوٚت نظر، اَتھ گٔے پَتہٕ معموٗلی آب یین بَنیومُت۔ یِم چھِ آسان أمۍ سٕنٛز کرامت۔ یِم آسمٕژ واریاہ، واریاہ کرامت۔ تہٕ اَتھ اَستان شریٖفَس کوٗتاہ ٹایم گوٚو حظ ییٚتہِ؟ یَتھ گوٚو واریاہ ٹایم حظ، یَتھ گوٚو واریاہ ٹایم۔ یَتھ گوٚو تقریٖباً آسہِ گوٚمُت 100، 200 ؤری آسن۔ 100، 200 ؤری آسن گٔمٕتۍ۔ تہٕ ییٚتہِ یِہُنٛد عُرُس مُبارک؟ آ، عُرُس، آ۔ کر چھِ آسان؟ 23مہِ آسان، 23مہِ صفر چھُ آسان۔ ٹھیٖک۔ 25مہِ، 24مہِ صفر۔ 24مہِ صفر۔ آ، 24مہِ صفر۔ تَمہِ دۄہ لوٗکھ یِوان یور واریاہ۔ ژٕ کیٛاہ چھُکھ وَنان، لُکھ کیٛاہ چھِ آسان؟ یہِ آسان سورُے گرٛاوُنٛڈ بٔرِتھ یَپٲرۍ۔ واریاہ آسان حظ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ تہٕ أہٕنٛدۍ مُریٖد؟ أہُنٛد مُریٖد چھِ، تِم چھِ تِم مُریٖدٕے یِوان، بیٚیہِ کُس؟ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ یہِ اوس باسان، تُہۍ آیہِ یورٕ وٕچھتو تُہۍ سرینگر، ہورٕ وٕچھتو تُہۍ کُپوارہ، بانڈی پورہ، یَپٲرۍ تُہۍ کرنا کیرن گوٚو یَس سٲری۔ یَتھ منٛز چھُ پَتہٕ یِنہٕ بغٲر روزان کٕہٕنۍ۔ تہٕ لوٗکھ یِم چھِ ترٛےٚ ہستی کٔشیٖرِ منٛز، کٔژ ہستی؟ ترٛےٚ ہستی۔ اَکھ گوٚو حضرت سلطان العارفین، بیٚیہِ گوٚو دستگیٖر زِچان، بیٚیہِ گژھِ شاہی شیخ نوٗر الدیٖن نوٗرانی رحمتہ اللہ۔ بِلکُل حظ۔ دُعا گژھن کَرٕنۍ سانہِ رحمتہٕ خٲطرٕ تہِ، کٔرِو پروردگار، کٔرِو یٲری، یٲری کٔرِو اللہ تعالیٰ۔ تۄہہِ تہِ کٔرِو پروردگار پَنٕنۍ مقصد پوٗرٕ تہٕ حاجت کٔرِو ربا رب العالمین۔ سلطان عارفین سٕنٛدِ عملہِ پاس۔ الحمدللہ، زیارت مکمل ہو چکی ہے۔ اب ہم نکلتے ہیں گھر۔ اگر آپ کو آج کا ہمارا یہ ولاگ اچھا لگا تو ہماری ویڈیو کو ضرور شیئر کریں، اور اگر آپ ہمارے چینل پر نئے ہو تو ہمارے چینل کو ضرور سبسکرائب کریں۔ ملتے ہیں اب نیکسٹ ویڈیو میں، تب تک کے لیے بیٹھیے، اللہ حافظ۔